فرماوان، ییٚلہِ حضرت امام شافعی جُبہٕ روٚٹ، أمۍ ترٛوو گرِ یہِ جُبہٕ آبس منٛز۔ کیٛاہ ترٛووُن؟ وقتاً فوقتاً اگر کانٛہہ بٮ۪مار گژھِ ہا، تٔمِس ٲسۍ دِوان یہِ آب چیوٚن۔ یۄس یتھ جُبٕچ برکت ٲس، یِم امہِ جُبٕکۍ فیوضات ٲسۍ، یِم امہِ جُبٕکۍ انوارات ٲسۍ، تمہِ جُبہٕ کہِ برکت، تِمو فیوضات کیو برکت، یُس تہِ امہِ جُبُک یہِ آب چٮ۪وان اوس، تٔمِس اوس بنان امے ساتہٕ شفا۔ وۄنۍ چھِ آز أسۍ مخالفت تبرکاتن تہِ کران۔ چھِ حض کران؟ یِم گٔے محدث، یِمو چھِ علمِ حدیثُک تعارف دیُت، یِہُنٛد حال وٕچھ حض، ژٕ کُس گوکھ ونن وول؟ ژےٚ کۄس حیثیت چھے؟ امام شافعی رحمۃ اللہ علیہ چھُ امام احمد بن حنبل سُنٛد چۄگے مبارک، جُبے مبارک کتھ منٛز تراوان؟ آبس منٛز۔ وقتاً فوقتاً اگر کٲنٛسہِ بٮ۪مار آسہِ ہا، دود آسٮ۪س، دگ آسٮ۪س، پتہٕ ٲسۍ یہِ آب چٮ۪وان، تٔمِس ٲس گژھان کیٛاہ؟ یوٗت اوس کرم، حکمت، فیوضات، انوارات امام احمد بن حنبل علیہ رحمۃ جُبے مبارکس منٛز تھٲومٕتۍ کٔمۍ؟ اللہ تعالیٰ۔ واجب الاحترام، قابل قدر، لائق صد تکریم و تعظیم، ادارہ اوقاف غوثیہ سرائے بل سرینگر، دیگر سامعین و زائرین، عزیز دوستو، نوجوانو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ و احسن الجزا۔ حمد و ثنا، شکر و تعریفات، تمہیدات و تہلیلات، ذکر و اذکار اللہ تعالیٰ سٕنٛدِس ذاتِ ربوبیتس کُن، ذاتِ الوہیتس کُن، یۄس ذات وحدہ لا شریک چھِ۔ بعد بحمد تعالیٰ ٲسِن تُہنٛدِ تہٕ میانہِ طرفہٕ ادبن، احترامن، تعظیمن تہٕ توقیرن درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ دوستو، عزیزو، بزرگو، وقتہٕ وقتہٕ چھِ یتھ دربارِ عالیس اندر تۄہہِ تہٕ مےٚ درمیان ملاقات سپدان اور ہر ملاقاتس پٮ۪ٹھ چھُ کُنہِ نتہٕ کُنہِ موضوعُک انتخاب أسۍ کران، چھِ قرآن، حدیث، اقوال، آثار کِس زمرس منٛز تۄہہِ برونٛہہ کنہِ بیان کران۔ یُس مےٚ از ابتداہس اندر خطبہ مسنون تلاوت کوٚر، مےٚ کٔر قرآنِ پاکٕچ اکھ آیہ مبارکہ تلاوت، یۄس آیت سورۃ البقرہس اندر چھِ، آیت نمبر 269۔ خالقِ کائنات رب العالمین چھُ بیان فرماوان، یؤتی الحکمۃ من یشاء۔ فرماوان، ییٚمِس یژھِ اللہ تعالیٰ، ییٚمِس یژھِ اللہ تعالیٰ، تٔمِس چھُ پروردگار عالمین دانٲیی عطا کران، حکمت عطا کران۔ ییٚلہِ أسۍ وَنو ییٚمِس یژھِ، اَمیُک مطلبٕے گوٚو دانٲیی تہٕ حکمت چھَنہٕ تیٚلہِ پرٛٮ۪تھ کٲنٛسہِ آسان۔ یہِ چھِ تِمنٕے آسان یِمن اللہ تعالیٰ چُنان چھُ، یِمن اللہ تعالیٰ چُنان چھُ۔ ومن یؤت الحکمۃ، یُس وۄنۍ پروردگار عالمینن چُن، ییٚمِس اللہ تعالیٰ ہن حکمت تہٕ دانٲیی عطا کٔر، فقد اوتی خیرا کثیرا، تٔمِس کٔر اللہ تعالیٰ ہن بٔڑ بلٲیی عطا، خٲر عطا، رٕژر عطا۔ وما یذکر الا اولو الالباب۔ صرف چھِ تِمے لُکھ نصیحت حٲصِل کران، یِم لُکھ صاحبِ عقل چھِ، یِم لُکھ صاحبِ دانش چھِ، یِمن لُکن اللہ تعالیٰ ہن حکمت عطا کٔر، یِمن لُکن اللہ تعالیٰ ہن دانٲیی عطا کٔر۔ حالانکہ تُہۍ وٕچھِو، آیہِ مبارکُک مفہوم چھُ، ییٚمِس اللہ تعالیٰ یژھِ، تٔمِس چھُ حکمت دِوان۔ حکمتُک معنی کیٛاہ چھُ؟ حکمتُک مطلب کیٛاہ چھُ؟ یِتھ کٔنۍ مفسرو لیوٗکھمُت چھُ، مختلف مفسرین چھِ لیکھان، حکمتُک معنی گوٚو قرآنُک علم۔ حکمتُک معنی گوٚو حدیثُک علم۔ حکمتُک معنی گوٚو فقہُک علم۔ اڑیو لیوٚکھ حکمت معنی گوٚو تقویٰ۔ اڑیو لیوٚکھ حکمت معنی گوٚو نبوت۔ البتہ یہِ کتھ چھِ قطعی طور زِ سون پیغمبر آخر زمان صلی اللہ علیہ وسلم چھُ ٲخری پیغمبر، خاتم الانبیاء۔ امہِ پتہٕ ہیٚکہِ نہٕ وۄنۍ نبوت مِلِتھ کٲنٛسہِ۔ یِتھ کٔنۍ قرآن مجید چھُ اَسہِ واضح فرماوان، سورہ آل عمران آیت نمبر 7۔ أسۍ چھِ کتھ کران، اللہ تعالیٰ ییٚمِس یژھان چھُ، تٔمِس چھُ خۄدا صٲب کیٛاہ عطا کران؟ بڑِ بڑِ ؤنِو، حکمت۔ کیٛاہ؟ حکمتُک مطلب گوٚو علمِ قرآن، علمِ حدیث، علمِ فقہ۔ وٕچھ کیٛاہ کوٚر خالقِ کائناتن بیان، سورہ آل عمران آیت نمبر 7، کیٛاہ فرموون؟ هو الذي أنزل عليك الكتاب منه آيات محكمات هن أم الكتاب وأخر متشابهات۔ فرموون، سُے چھُ سُہ خالق تہٕ مالک رب العالمین، ییٚمۍ تۄہہِ پٮ۪ٹھ کتاب نٲزِل کٔر۔ مگر کۄس کتاب؟ یتھ آیتس منٛز کینٛہہ آیات چھِ، یِمن أسۍ ونان چھِ آیات محکمات، یِہُنٛد معنی کیٹاگورک چھُ اور یعنی یِہُنٛد معنی واضح چھُ۔ یِمے آیات محکمات چھِ احکامن ہٕنٛز بنیاد، اور دوٚیِم آیات چھِ، یِمن أسۍ ونان چھِ آیات متشابہات۔ یِمن آیاتن نہٕ معنی کیٹاگورک چھُ کینٛہہ، بلکہ تِمن آیاتن چھُ معنی الیگورک، تِمن چھُ معنیس اندر مختلف احتمال آسان۔ کانٛہہ آیت چھِ یۄس انسان سیوٚد تہٕ صاف سمجھِتھ ہیٚکہِ، کیٹاگورک۔ کانٛہہ آیات چھِ یۄس نہٕ انسانس سیوٚد تہٕ صاف فکرِ ترِ کینٛہہ، یتھ معنیس منٛز مختلف احتمال آسان، تتھ چھِ أسۍ ونان کیٛاہ؟ Allegoric verses of Quran. امہِ پتہٕ فرموون اللہ تعالیٰ، فَأَمَّا الَّذِينَ فِي قُلُوبِهِمْ زَيْغٌ فَيَتَّبِعُونَ مَا تَشَابَهَ مِنْهُ ابْتِغَاءَ الْفِتْنَةِ وَابْتِغَاءَ تَأْوِيلِهِ۔ فرمان تِم لُکھ یِمن لُکن دِلس اندر کمی چھِ، تِم لُکھ یِمن لُکن دِلس اندر کجی چھِ، تِم کیٛاہ چھِ کران کٲم؟ تِم چھِ اتھ منٛز صرف آیات متشابہاتن ہٕنٛز پیروی کران۔ کیٛازِ چھِ کران آیات متشابہاتن ہٕنٛز پیروی؟ تِکیٛازِ تِہُنٛد اصل خواہش تہٕ مقصد چھُ یہِ فتنہٕ پروری۔ تِم چھِ اصل مُراد بجائے پننہِ پسندِ مطابق تہٕ پننہِ مزاج مطابق یِمن آیاتن معنی ژاران۔ تِکیٛازِ اتھ منٛز چھِنہ آیاتن مختلف احتمال آسان، معنین منٛز مختلف احتمال آسان۔ یہِ یِمن باسان چھُ ٹھیٖک چھُ، تمہِ حساب چھِ یِم آیاتن معنی ژاران۔ مگر امہِ پتہٕ فرمون اللہ تعالیٰ، وما يعلم تأويله إلا الله۔ کُس چھُ خدایس ورٲے یُس زانہِ امیُک اصل مُراد؟ یعنی اللہ تعالیٰ ہس ورٲے چھُنہٕ کٲنٛسہِ یِمن آیاتن ہُنٛد معنی تہٕ مُراد پتہ کینٛہہ، یِمن آیاتن أسۍ ونان چھِ آیات متشابہات، الیگورک ورسز آف قرآن۔ امہِ پتہٕ فرمان، والراسخون في العلم، یِم لُکھ علمس اندر پۄختہٕ چھِ، یِم لُکھ حکمتس اندر پۄختہٕ چھِ، یِم لُکھ دانٲیی اندر پۄختہٕ چھِ، تِم کیٛاہ سا چھِ ونان کٲم؟ كل من عند ربنا۔ تِم چھِ ونان، یہِ سورُے چھُ سٲنِس اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بیٚیہِ، وما يذكر إلا أولو الألباب۔ اور تِمے لُکھ چھِ یِم علمس اندر راسخ فی العلم چھِ، اہل دانش، اہل عقل، تِمنٕے لُکن چھُ اللہ تعالیٰ نصیب عطا کران، تِم چھِ قرآن مجید پرنہٕ پتہٕ نصیحت حٲصِل کران۔ یِمن پروردگارن حکمت عطا کٔر، یِمن اللہ تعالیٰ ہن دانٲیی عطا کٔر، یِمن اللہ تعالیٰ ہن قرآن مجیدُک علم عطا کوٚر، یِمن اللہ تعالیٰ ہن حدیث نبوی صلی اللہ علیہ وسلمُک کیٛاہ کوٚر عطا؟ علم۔ وٕچھِو میانیو دوستو، میانیو عزیزو، یِتھ کٔنۍ بیان کوٚر حضرت امام بیہقی علیہ رحمہ سٕنٛز چھِ مشہوٗر کِتاب یتھ ناو چھُ شعب الایمان۔ کیٛاہ چھُس ناو؟ شعب الایمان۔ اتھ اندر چھُ یہِ حدیث مبارک لیکھان، یتھ حدیثس روایت چھِ کران حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، تِم چھِ بیان فرماوان زِ فرمو حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم، کیٛاہ فرموکھ؟ یبعث العالم والعابد فیقال للعابد۔ فرمو، قیامت ییٚلہِ برپا سپدِ، اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز گژھِ عٲلِم تہِ کھڑا تہٕ عٲبِد تہِ کھڑا۔ وۄنۍ ییٚلہِ بہٕ ژےٚ وَنَے عٲلِم، اَمیُک معنی سمجھ ژٕ پانَے۔ یہِ گوٚو سُہ یُس اللہ تعالیٰ ہن چُن، پتہٕ کٔرنس حکمت عطا۔ یُس اللہ تعالیٰ ہن چُن، پتہٕ کٔرنس دانٲیی عطا۔ یُس اللہ تعالیٰ ہن چُن، پتہٕ کٔرنس علمِ قرآن عطا۔ یُس اللہ تعالیٰ ہن چُن، پتہٕ کوٚرنس علمِ حدیث عطا۔ یُس اللہ تعالیٰ ہن چُن، پتہٕ کوٚرنس علمِ فقہ عطا۔ وٕچھ کیٛاہ فرمو تاجدار عرب و عجمن صلی اللہ علیہ وآلہ وسلمن، یبعث العالم والعابد فیقال للعابد ادخل الجنہ۔ ییٚلہِ ہا قیامت برپا سپدِ، اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز ہا گژھِ عٲلِم تہِ کھڑا تہٕ عٲبِد تہِ کھڑا۔ عٲلِم تہِ یی کھڑا کرنہٕ، عٲبِد تہِ یی کھڑا کرنہٕ، مگر عٲبدس کیٛاہ یی وننہٕ؟ ادخل الجنہ۔ اے عبادت کرن والہِ، نماز پرن والہِ، ذکر اذکار کرن والہِ، نیر سا، گژھ سا دٲخل جنتس اندر۔ گژھ دٲخل کتھ اندر؟ جنتس اندر۔ بیٚیہِ ویقال للعالم، مگر تۄہہِ چھا معلوم، ییٚمِس خۄدا صٲبن دُنیاہس منٛز حکمت تہٕ دانٲیی عطا کٔرمٕژ ٲس، ییٚمِس ونان چھِ عالم دین، أمِس کیٛاہ وَنہِ اللہ تعالیٰ؟ فرمایس، اثبت حتى تشفع للناس بما احسنت ادبهم۔ دوٚپنس، اے عالم دینا، ژٕ کر سا قرار، ژٕ ٹھٔہر، ژٕ کر تِمن لُکن ییٚتہِ وٕنکٮ۪ن سفٲرِش تہٕ شفاعت، یِمن لُکن ژےٚ دُنیاہس منٛز اصل تربیت کٔرٕتھ۔ گوٚو، عٲلمس تہِ ییہِ اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ یہِ وننہٕ، کر تِمن لُکن شفاعت یِمن ژےٚ کیٛاہ کٔرٕتھ۔ أسۍ چھِ آز نبی صٲبنہِ شفاعتس پٮ۪ٹھ تہِ أڑۍ مخالفتٕے کران، مگر حدیث چھُ، نبی رحمت صلی اللہ علیہ وسلم فرمو کیٛاہ؟ گۄڈٕ کرن الانبیاء ثم العلماء ثم الشهداء، یعنی یشفع یوم القیامہ۔ فرموک، ییٚلہِ قیامت برپا سپدِ، تتہِ ہا کرن گۄڈٕنیتھ شفاعت تہٕ سفٲرِش انبیاء کرام، تمہِ پتہٕ ہا کرن شفاعت تہٕ سفٲرِش علماء کرام، تمہِ پتہٕ کرن شفاعت تہٕ سفٲرِش، تِم گٔے شہداء کرام۔ گوٚو، ترٛےٚ کیٹگری چھِ حدیث منٛز واضح۔ اکھ گٔے انبیاء کرامن ہٕنٛز، بیٛاکھ گٔے علماء کرامن ہٕنٛز، بیٛاکھ گٔے کمن ہٕنٛز؟ شہداء کرامن ہٕنٛز، یِم زن تتہِ کیٛاہ کرن؟ شفاعت۔ لہذا میانیو دوستو، میانیو عزیزو، اوے کوٚر مےٚ گۄڈٕ عرض، موضوع بنہِ تھوڑا بہت بنیاد، یُس زن قرآن مجید آیت مےٚ تلاوت کٔر۔ خالق کائنات چھُ بیان فرماوان، یہِ حکمت چھُس نہٕ بہٕ پرٛٮ۪تھ کٲنٛسہِ عطا کران کینٛہہ، یہِ دانٲیی چھُس نہٕ بہٕ پرٛٮ۪تھ کٲنٛسہِ عطا کران کینٛہہ، علمِ قرآن چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ آسان کینٛہہ، علمِ حدیث چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ آسان کینٛہہ، علمِ فقہ چھُنہٕ کٲنٛسہِ آسان ہر کٲنٛسہِ کینٛہہ، بلکہ یؤتی الحکمت من یشاء، یہِ چھُس بہٕ عطا کران تٔمۍ سٕے ییٚمِس بہٕ یژھان چھُس، یہِ چھُس بہٕ عطا کران تٔمۍ سٕے یُس بہٕ چُنان۔ بوز میانیو دوستو، میانیو عزیزو، روایت کیٛاہ چھِ؟ امام طبرانی علیہ رحمہ لیکھان کتاب یتھ ناو چھُ المعجم الکبیر، تتھ منٛز تہِ روایت، یِہے روایت۔ امام عبدالرزاق لیکھان کتاب یتھ ناو چھُ مصنف امام عبدالرزاق، تتھ منٛز تہِ روایت کیٛاہ؟ حضرت حزام بن حزام، حضرت حزام بن حکیم بن حزام رضی اللہ تعالیٰ عنہ چھُ پننِس مٲلِس نِش روایت کران، یعنی یُس حزام بن حکیم بن حزام اوس مولودِ کعبہ۔ کیٛاہ اوس؟ کتابن اندر چھُ آمُت، حضرت علی کرم اللہ تعالیٰ وجہ الکریم تہِ چھُ مولودِ کعبہ، حضرت حزام بن حکیم بن حزام تہِ چھُ مولودِ، مگر کینٛژن علماء کرامن چھُ حضرت علی کرم اللہ تعالیٰ وجہ الکریم سٕنٛدِس مولودِ کعبہ آسنس منٛز اختلاف، مگر حضرت حزام بن حکیم بن حزام سٕنٛدِس مولودِ کعبہ آسنس منٛز چھُنہٕ اختلاف کٲنٛسہِ عٲلمس۔ یِہوٚے چھُ روایت کران، مےٚ ہسا بوٗز پننِس مٲلِس نِش، تِمو ہسا فرموو زِ فرموو حضرت سرکار دو عالم جناب احمد مجتبیٰ محمد رسول اللہ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، میانیو صحابو، تُہۍ حض چھِو تتھ زمانس منٛز، یتھ زمانس منٛز فقہاء کرامن ہٕنٛز کثرت چھِ۔ فقہا کمن ہٕنٛز کثرت چھِ؟ فقہاء کرامن ہٕنٛز کثرت، اور خطیبن ہُنٛد تعداد چھُ کم۔ فقہا چھِ زیادٕ، خطیب چھِ کیٛاہ؟ کم۔ عطا کرن وٲلۍ چھِ زیادٕ، سوال کرن وٲلۍ چھِ کم۔ اتھ زمانس منٛز چھُ علم کھۄتہٕ بہتر عمل کرٕنۍ۔ یعنی یہِ چھُ نبی صٲب فرماوان پننٮ۪ن صحابن۔ مگر امہِ پتہٕ فرمووُکھ، عنقریب چھُ اکھ زمانہٕ یِنہٕ وول یتھ منٛز فقہاء کرام کم آسن۔ سُہ چھُ وٕنکٮ۪ن چلان۔ اکھ گوٚو دیٖنُک علم، بیٛاکھ گوٚو دیٖنُک فہم۔ علم چھُ ہٮ۪کان عام ٲسِتھ، مگر فہم چھُنہٕ عام ہٮ۪کان ٲسِتھ۔ یہِ چھُ آسان تِمنٕے یِمن خۄدا صٲب حکمت خٲطرٕ چُنان چھُ، یِمن اللہ تعالیٰ دانٲیی خٲطرٕ چُنان چھُ۔ وٕچھ نبی تاجدار صلی اللہ علیہ وسلمو کیٛاہ فرموو، میانیو صحابو، تُہُنٛد زمانہٕ چھُ فقہاء کرامن ہٕنٛز چھِ کثرت، عطا کرن وٲلۍ چھِ زیادٕ، مگر سوال کرن وٲلۍ چھِ کم۔ اتھ منٛز گژھِ علم کھۄتہٕ بہتر کیٛاہ کرٕنۍ؟ عمل۔ مگر اکھ زمانہ چھُ یِنہٕ وول یتھ منٛز فقہاء کرام کم آسن، سوال کرن وٲلۍ کثرت سان آسن، مگر عطا کرن وٲلۍ آسن واریاہ کم۔ ییٚلہِ یہِ زمانہٕ واتہِ، العلم فیہ خیر من العمل، فرموو نبی تاجدار صلی اللہ علیہ وسلم، اتھ زمانس منٛز گژھِ عملہِ کھۄتہٕ بہتر علم حٲصِل کرُن۔ اتھ زمانس منٛز گژھِ بہتر عملہِ کھۄتہٕ بہتر کیٛاہ حٲصِل کرُن؟ وٕنکٮ۪ن چھُ یہِ زمانہٕ کیٛاہ چلان؟ ژٕ وٕچھ کِتھ کٔنۍ تِم بحث چھِ چلان، یِمن بحثن نہٕ کٕہٕنۍ ضروٗرت چھِ، بلکہِ یُس وٕنکٮ۪نُک دور چھُ، وٕنکٮ۪نُک زمانہٕ چھُ، یتھ چھِ أسۍ ونان پوسٹ ماڈرن ایرا۔ یِم مذہبٕکۍ تہٕ اسلامٕکۍ بُنیٲدی، یتھ أسۍ ونو کنٹمپریری ڈِبیٹس ٲسۍ، کنٹمپریری ڈسکشنز ٲسۍ، گۄڈٕنیُک ڈِبیٹ ڈسکشن اوس لنگوسٹکس، دوٚیِم ڈِبیٹ ڈسکشن اوس جوٗرسپرٛوڈنس ڈِبیٹ، ترٛیٚیِم ڈسکشن چھِ ڈِبیٹ اوس فلاسفیکل ڈِبیٹ۔ مگر نہ چھُ وٕنکٮ۪ن کُنہِ جایہِ کانٛہہ عٲلمہ تیُتھ نظرِ یِوان یُس مذہب کہِ حوالہٕ لنگوسٹک ڈِبیٹن پٮ۪ٹھ کتھ کرِ ہا، یُس مذہب کہِ حوالہٕ جوٗرسپرٛوڈنس ڈِبیٹن پٮ۪ٹھ کتھ کرِ ہا، یُس مذہب کہِ حوالہٕ فلاسفیکل ڈِبیٹن پٮ۪ٹھ کتھ کرِ ہا۔ بس، أسۍ کیٛاہ چھِ کٲم کران؟ تِمنٕے مسلو مسائلن پٮ۪ٹھ گفتگو، بحث تہٕ چھیڑ خٲنی کران، یِمن پٮ۪ٹھ نہٕ ضروٗرت چھِ۔ بوز کیٛاہ چھِ کران؟ اکھ عٲلِم چھُ ونان کاو کھیوٚن چھُ حلال، بیٛاکھ چھُ ونان حرام۔ أتھۍ مسلس پٮ۪ٹھ چھِ أسۍ اکھ أکِس لیٚکہٕ لیٚکہٕ کڑان، مگر یِم زٕ عٲلِم کاو حلال تہٕ حرامس پٮ۪ٹھ بحث چھِ کران، دۄیو منٛز چھُنہٕ کٕہٕنۍ تہِ کھٮ۪وان۔ وٕچھ سا میانہِ ٹاٹھا، میانہِ عزیزا، مےٚ دیٖزِ معٲفی۔ ژٕ وٕچھ، یِم عٲلِم زٕ پانہٕ ؤنۍ کاو کھٮ۪نس پٮ۪ٹھ بحث چھِ کران، دۄیو منٛز چھُنہٕ کٕہٕنۍ تہِ کھٮ۪وان۔ چون ٹایم تہِ ضایع کران، پنُن وقت تہِ ضایع کران اور ژےٚ تہٕ مےٚ بیوقوف بناوان۔ مگر اسہِ حض چھُ تاجدار عرب و عجم صلی اللہ علیہ وسلم فرموومُت، ٲخر زمانس منٛز ہا گژھِ بہتر عملہِ کھۄتہٕ بہتر علم حٲصِل کرُن۔ مگر کُس علم؟ یتھ أسۍ ونان چھِ علم فقہ۔ کُس علم؟ یتھ ووٚن قرآن مجیدن، یؤتی الحکمت من یشاء۔ حکمت چھُس بہٕ تٔمِس عطا کران ییٚمِس بہٕ چُنان چھُس۔ حکمت چھُس بہٕ تٔمِس عطا کران یُس بہٕ پسند چھُسن کران۔ حکمت چھُس بہٕ تٔمِس عطا کران یُس بہٕ چوٗز چھُسن کران۔ دانٲیی چھُس عطا کران، علم قرآن چھُس عطا کران، علم حدیث چھُس عطا کران، علم فقہ چھُس عطا کران۔ اور یِمٕے یِمن خۄدا صٲبن یہِ حکمت تہٕ دانٲیی عطا کٔرمٕژ ٲس، یِمو منٛز اوس اکھ امام اکھ، ییٚمِس ناو چھُ امامنا امام اعظم حضرت امام ابو حنیفہ رحمۃ اللہ علیہ۔ بڑِ بڑِ ؤنِو، امامنا امام اعظم حضرت امام ابو حنیفہ۔ بوز روایت، توجہ تھٲیزِ، وٕچھ کۄس حکمت ٲسٕکھ خۄدا صٲبن عطا کٔرمٕژ، کۄس دانٲیی ٲسٕکھ اللہ تعالیٰ ہن عطا کٔرمٕژ، اور کِتھ کٔنۍ ٲس تٔمۍ خالق تہٕ مالک پروردگار عالمینن یِم چُنمٕتۍ۔ تھاو توجہ۔ صحیح بخاری شریف کتاب التفسیر، صحیح مسلم شریف کتاب الفضائل الصحابہ۔ وٕچھ روایت کیٛاہ کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، أسۍ ہسا ٲسۍ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ مجلس منٛز بِہِتھ۔ کتھ منٛز؟ مجلس منٛز ٲسۍ بِہِتھ۔ أتھۍ دوران ہسا گٔے سورہ جمعہٕچ آیہِ مبارکہ نٲزِل۔ کۄس آیت؟ وآخرین منہم لما یلحقوا بہم۔ یعنی ییٚمیُک معنی چھُ، یُس زن یہِ رسول صلی اللہ علیہ وسلم چھُ، یہِ چھُ تِمن لُکن کُن تہِ سوزنہٕ آمُت، تِمن لُکن تہِ کرِ یہِ تزکیہ، تِمن لُکن تہِ دِیہِ تعلیٖم، یِم تۄہہِ مُسلمانن وُنہِ سمکھیمٕتۍ چھِو نہٕ کینٛہہ۔ تِم چھِنہٕ تۄہہِ وُنہِ سمکھیمٕتۍ کینٛہہ۔ قال، قلت من یا رسول اللہ صلی اللہ علیہ وسلم؟ ابو ہریرہ فرماوان، مےٚ کوٚر عرض، ٹاٹھہِ پیغمبر، تِم لُکھ کم چھِ یِم نہٕ أسۍ وُنہِ زانہوکھ، یِمن نہٕ أسۍ وُنہِ مِلیمٕتۍ چھِ، ژٕ چھُکھ تِمن تہِ تزکیہ کرن وول سوزنہٕ آمُت، تعلیٖم دِنہٕ وول سوزنہٕ آمُت۔ فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ یِہوٚے سوال کران تقریباً ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ یعنی ژٕ بوز، بہٕ وَنَے کٲشِر پٲٹھۍ۔ اکھ چھُ یہِ پیغمبر تۄہہِ لُکن خٲطرٕ، یہِ کرِ تۄہہِ تزکیہ تہٕ تعلیٖم صحابن۔ بیٚیہِ چھُ تِمن لُکن خٲطرٕ یِم نہٕ تُہۍ وُنہِ زٲنِوُکھ۔ ییٚلہِ صحابو یہِ آیت بوٗز، ابو ہریرہ وَنان، اَسہِ وَن حظ، تِم لُکھ کم چھِ یِم نہٕ أسۍ زانہوکھ؟ کٔژِ لٹہِ کران سوال؟ ترٛیٚیہِ لٹہِ۔ وۄنۍ تھٲیزِ توجہ۔ وفینا سلمان الفارسی۔ ہے ییٚلہِ اصحاب کرام رضوان اللہ تعالیٰ علیہم اجمعین سوال کران، ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِو تزکیہ کرن وٲلۍ اَسہِ سارنٕے، تُہۍ حظ چھِو تعلیٖم دِنہٕ وٲلۍ اَسہِ سارنٕے، مگر قرآنِ مجیٖد وَنان، بیٚیہِ سوٗزمَکھ تِمن تزکیہ تہٕ تعلیٖم دِنہٕ وول، یِم نہٕ اَسہِ وُنہِ سمکھیمٕتۍ چھِ۔ اَسہِ وَن ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، تِم لُکھ کم آسن؟ تِم لُکھ؟ مگر روایت لیکھان صحیح بخاری شریف، صحیح مسلم گواہ۔ ثم قال، تاجدار عرب و عجم صلی اللہ علیہ وسلم فرماوان، وفینا سلمان الفارسی۔ اتن آسن اکھ صحابی اکھ، ییٚمِس صحابیس ناو اوس سلمان فارسی رضی اللہ تعالیٰ عنہ۔ کیٛاہ اوسُس ناو؟ مگر نبی تاجدار صلی اللہ علیہ وسلم کران اُکنُے اشارٕ، امہِ پتہٕ فرماوان، وضع رسول اللہ یدہ علی سلمان۔ نبی تاجدار صلی اللہ علیہ وآلہ وسلم تُلۍ پنٕنۍ دستہِ مبارک، یِم تھٲیِکھ سلمان فارسی شانہ مبارکن پٮ۪ٹھ۔ امیُک معنی کیٛاہ اوس؟ یِم لُکھ نہٕ تُہۍ زٲنِوُکھ، یِمن بہٕ تزکیہ تہٕ تعلیٖم دِمہٕ، تِم چھِ تتے روزان، ییٚتہِ سلمان فارسی روزان چھُ۔ تۄہہِ چھا کتھ میٲنۍ سمجھ یِوان؟ امہِ پتہٕ فرمووُکھ، ثم قال، تاجدار عرب و عجم صلی اللہ علیہ وآلہ وسلم فرمان، لو کان الایمان عند الثریا۔ تِم آسن تِم لُکھ یِم تعلق آسن تھاوان تتھ زٔمیٖنس سۭتۍ، یتھ سۭتۍ تھاوان چھُ سلمان فارسی، یعنی فارسس سۭتۍ۔ مگر تِہنٛز پہچان کیٛاہ آسہِ؟ لو کان الایمان عند الثریا۔ اگر آسمانِ دُنیا کِس تھٔدِس مقامس منٛز تہِ ایمان آسہِ، آسمانِ دُنیا کِس تھٔدِس مقامس منٛز تہِ، یا اگر آسمانِ دُنیا کِس تھٔدِس مقامس منٛز تہِ علمِ قرآن آسہِ، یا اگر آسمانِ دُنیا کِس تھٔدِس مقامس پٮ۪ٹھ تہِ، دوستو عزیزو، یہِ حکمتُک علم آسہِ، یا اگر آسمانِ دُنیاہس منٛز تہِ فقہُک علم آسہِ، لنالہ رجال، اَمے فارس منٛز نیرن کینٛہہ نفر، او رجل، یا تہِ نیرِ اکھ نفر۔ یا تہِ نیرِ، مگر فرمو من ہؤلاء، اگر آسمانِ دُنیاہس منٛز ٲخری ثریاہس پٮ۪ٹھ تہِ دیٖنُک علم آسہِ، اتہِ نیرِ اکھ نفر، سُہ انہِ آسمان چہِ بُلندی منٛز تہِ دیٖنُک علم حٲصِل کٔرِتھ۔ مگر وۄنۍ حظ چھُ میانیو دوستو، میانیو عزیزو سوال، ییٚلہِ نبی صٲب فرمو، اتہِ نیرِ اکھ نفر، امیُک معنی کیٛاہ؟ ہے، اکثر شارحینِ حدیث لیکھان، امیُک معنی تہٕ مصداق گوٚو چون تہٕ میون امام، ییٚمِس اوس ناو امام اعظم، امام ابو حنیفہ رحمت اللہ علیہ۔ ہے، تھدِ پایُک مفسر گوٚو کھڑا، تھدِ پایُک فقیہ گوٚو کھڑا، ییٚمۍ مفسرن تقریباً ہر کُنہِ مٲدانس منٛز کٲم کٔرمٕژ، یُس نہٕ کُنہِ تعارفُک محتاج چھُ کینٛہہ۔ ییٚمِس ناو چھُ امام جلال الدین سیوطی الشافعی رحمت اللہ علیہ۔ أمۍ کوٚر بیان امیُک معنی کیٛاہ گوٚو۔ نبی صٲبن فرمو، اگر آسمٲنۍ دُنیاہس منٛز تہِ دیٖنُک علم آسہِ، تھٔدِس مقامس پٮ۪ٹھ آسمانٕچ ساروی منٛز بٔڑ بار بُلندی یۄس، اگر تتٮ۪ن تہِ یہِ حکمتُک علم آسہِ، تتٮ۪ن تہِ انہِ سُہ اکھ شخص حٲصِل کٔرِتھ۔ امیُک مصداق کیٛاہ گوٚو؟ أمۍ فرمو، قد بشر النبی بالامام ابی حنیفۃ فی الحدیث۔ فرمووُکھ، امہِ حدیثُک معنی چھُ، اتھ منٛز چھُ دِوان نبی صٲب بشارت، سُہ گوٚو چون تہٕ میون امام، ییٚمِس ناو چھُ امام اعظم، امام ابو حنیفہ رحمت اللہ علیہ۔ سمجھ چھا میٲنۍ کتھ یِوان؟ یۄس آسمانٕچ بٔڑ بار بُلندی آسہِ، اگر تتٮ۪ن تہِ علم چھُپِتھ آسہِ، سلمان فارسیَس کُن اشارٕ نیران، اتے نیرِ سُہ نفر، سُہ کرِ تتٮ۪ن تہِ تتھ علمس کیٛاہ؟ حٲصِل۔ أمۍ سٕے امامنا امام اعظم ابو حنیفہ علیہ رحمہ چھِ أسۍ کیٛاہ؟ مقلد۔ ہے تھٲیِو نظر میانیو دوستو، میانیو عزیزو، ول بہٕ ونے، کتابن منٛز چھُ یہِ واقعہ درج۔ ییٚلہِ ژٕ تہٕ بہٕ یہِ واقعہ بیان کرو، أڑۍ لُکھ ونان یہِ گوٚو من گھڑت۔ مگر علماء دیوبند منٛز مشہوٗر تہٕ معروٗف عالم، ییٚمِس عالمس ناو چھُ پیٖر ذوالفقار نقشبندی، تٔمۍ چھِ لیٚچھمٕژ کِتاب یتھ ناو چھُ خطبات ذوالفقار۔ أمۍ کوٚرمُت مناقب امام اعظم امام ابو حنیفہ علیہ رحمہ سٕنٛدِ حوالہٕ یہِ کتھ واضح، یہِ واقعہ تحریر کوٚرمُت۔ اکھ دورہ بنان چون تہٕ میون یہِ امام، امام اعظم امام ابو حنیفہ علیہ رحمہ آسن درس دِوان۔ کیٛاہ آسن دِوان؟ درس۔ اللہ۔ درسس دوران یِوان اکھ خاتوٗن اکھ سٲیِل بٔنِتھ۔ درسس دوران یِوان اکھ مستوٗرات سٲیِل بٔنِتھ۔ مگر ییٚلہِ نزدیٖک واتان سوال کرنہِ، یہِ بِچٲر منٛدچھان، یہِ نہٕ ہٮ۪کان چٲنِس تہٕ میٲنِس امامس حضرت امام ابو حنیفہ رحمت اللہ علیہ سوالٕے کٔرِتھ۔ مگر تاریخ ونان، کتابن منٛز یہِ واقعہ درج، یۄس خاتوٗن یہِ سوال یژھان کرُن، أمِس چھُ آسان اتھس کیتھ ژوٗنٛٹھ۔ کیٛاہ آسان؟ یُس ژوٗنٛٹھ أمِس اتھس کیتھ اوس، اتھ ٲسۍ زٕ رنگ، اکھ رنگ اوس زرد تہٕ بیٛاکھ رنگ اوس سُرخ۔ یہِ چھِ گُزٲرِش ییٚتہِ کٮ۪ن تمام عزیٖزن، دوستن، یارن، برائے کرم بیت المال خٲطرٕ چھِ یِم کران چندٕ جمع۔ لہذا سارنٕے لُکن چھِ میٲنۍ پُرخلوٗص گُزٲرِش، یِمن کٔرِو پرٛٮ۪تھ کانٛہہ تعاوُن تہٕ بیٚیہِ مدد۔ دَپیو اللہ تعالیٰ انشاءاللہ تُہُنٛد مدد کرِ اَسہِ پننہِ بارگاہ منٛز قبوٗل، تُہنٛدٮ۪ن جٲیز عرضین کر دستخط۔ از بٔنِن اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز، یتھ دربارس منٛز، از کٔرِن سانٮ۪ن گۄناہن تہِ مغفرت۔ یا اللہ، أسۍ چھِ عٲب دار، سانٮ۪ن عٲبن کر ستر۔ خاتوٗن آیہِ سوال کرنہِ، مگر منٛدچھان چھِ، سوال چھِنہٕ ہٮ۪کان کٔرِتھ۔ ژوٗنٛٹھ چھُس اتھس منٛز، حضرت امام اعظم ابو حنیفہ علیہ رحمس پیٚیہِ کیٛاہ؟ نظر۔ اللہ اکبر۔ فرماوان، یۄس یہِ خاتوٗن چھِ، یہِ چھَنہٕ نزدیٖک ہٮ۪کان پٔکِتھ کینٛہہ، یہِ چھِ أکِس بچس کران حالہٕ، دپان، یہِ نِتہٕ ژوٗنٛٹھ، یہِ دِتہٕ حضرت امام ابو حنیفہ رحمت اللہ علیہ۔ سُہ سمجھِ پانے مےٚ کیٛاہ سوال چھُ۔ حکمت وٕچھ خۄدا صٲبن کیٛاہ عطا کٔرمٕژ۔ اللہ اکبر۔ ییٚلہِ امامنا امام اعظم ابو حنیفہ علیہ رحمہ یہِ ژوٗنٛٹھ رٹان، فرماوان ابو حنیفہ علیہ رحمہ چھِ ژوٗنٛٹھِس کران منٛزباگ زٕ حصہٕ۔ کٔژ حصہٕ؟ ییٚلہِ زٕ حصہٕ کرنہٕ آیہِ، اتھ گٔے نٔنۍ مٔنۍ کٲشِر پٲٹھۍ سفیدی۔ دوٚپُن أمِس بچس، نیر گژھ، یۄس یہِ سٲیِل بٔنِتھ یہِ خاتوٗن آمٕژ چھےٚ، یِتھے کٔنۍ دِژ یہِ ژوٗنٛٹھ، مگر دِژٕس کھُلٲیِتھ مٕژرِ سفیدی ہٲوزٮ۪س۔ شاگرد چھِنہ اتٮ۪ن وٕچھان، حضرت، یہِ کیٛاہ معاملہ، یہِ کیٛاہ مسلہ؟ دوٚپنکھ، یہِ ٲس خاتوٗن اکھ آمٕژ سوال کرنہِ، مگر یہِ منٛدچھے۔ کیٛاہ سوال؟ أمۍ سُنٛد سوال اوس، یُس ماجہِ بیٚنہِ کورِ رٮ۪تس منٛز اکہِ لٹہِ تکلیف چھُ آسان، یتھ أسۍ ونان چھِ حیض۔ حیضس متعلق گژھِ یاد تھاوُن، یہِ چھُ روزان کم سے کم 3 دۄہن، 4 دۄہن، زیادٕ کھۄتہٕ زیادٕ کٔژن دۄہن؟ 10 دۄہن۔ اگر 10 دۄہو علاوٕ روٗد، تیٚلہِ چھُنہٕ حیضُک تکلیف کینٛہہ، بلکہِ تیٚلہِ چھُ بدل کینٛہہ دود، تیٚلہِ پزِ ڈاکٹرس نِش گژھُن أمِس علاج کرنہِ۔ مگر یُس گۄڈٕنیتھ حیضس دوران یہِ خوٗن خٲرج چھُ گژھان، اتھ چھُ آسان رنگ سُرخ۔ امہِ پتہٕ چھُ اکھ ٹایما گژھان، تمہِ پتہٕ چھُ اَسہِ رنگ آسان زرد۔ امہِ پتہٕ چھُ بیٛاکھ ٹایما گژھان، پتہٕ چھِ یہِ زردی گژھان تبدیل سفیدی منٛز۔ یۄس یہِ خاتوٗن آمٕژ ٲس، یہِ ٲس آمٕژ یِہوٚے سوال ہٮ۪تھ۔ کُس سوال ہٮ۪تھ؟ ییٚلہِ حظ أمِس ماجہِ بیٚنہِ کورِ یہِ رٮ۪تہٕ پٲٹھۍ تکلیف آسہِ، ییٚلہِ یہِ سُرخی تبدیل گژھِ لیٚدرارس منٛز، یہِ کرِ غسل کِنہٕ یہِ کرِ نہٕ غسل کینٛہہ؟ ابو حنیفن سوٗزُس ژوٗنٛٹھ ژٔٹِتھ، نٔنۍ کیٛاہ گٔے؟ دوٚپنس، یہِ ہٲوزِ أمِس پانہٕ، یہِ سمجھِ پانے۔ نہ، ییٚلہِ یہِ سُرخی تبدیل گژھِ زردیارس منٛز، تمہِ ساتہٕ تہِ چھُنہٕ غسل کرُن کینٛہہ، بلکہِ ییٚلہِ یہِ سُرخی تبدیل گژھِ سفیدی منٛز، تیٚلہِ چھُ أمِس ماجہِ بیٚنہِ کورِ غسل کرُن۔ اللہ اکبر۔ یہِ ٲس خۄدا صٲبن حکمت کٔرمٕژ عطا حضرت امام اعظم امام ابو۔ اوے لیوٚکھ کٔمۍ؟ حضرت امام مالک رحمت اللہ علیہ، ییٚمِس امام مالکس 9 لچھ حدیث زبٲنی یاد ٲسۍ۔ أسۍ ونو آز ژٕ دپو، دپو، ہے، ابو حنیفہ ٲسۍ 17 حدیث یاد۔ یہِ کریوکھ اکہِ دۄہ أکِس عٲلمس سوال، دوٚپُس، ییٚمِس سُنٛد تُہۍ یہِ ہسا یہِ اقتدا کران چھِو، تقلید کران چھِو، تٔمِس ٲسۍ کٔژ حدیث یاد؟ دوٚپنس، اگر بہٕ وُنیُک تام 100% حنفی اوسُس، مگر بہٕ ہسا بنیوس چانہِ وننہٕ سۭتۍ 101%۔ دوٚپنس، تہِ کِتھ کٔنۍ؟ دوٚپنس، چانہِ وننہٕ مُطابق ییٚلہِ ابو حنیفہ 17 حدیث یاد ٲسۍ، مگر ییٚمہِ کتھِ ہُنٛد اعتراف چھُکھ نا ژٕ کران؟ 17 حدیث یاد آسنہٕ باوجود چھُ تُہنٛدِ سربرٲہی منٛز 6 لچھ مسلہٕ دیٖنٕکۍ اندیمٕتۍ۔ یُس امام 17 حدیثو منٛز 6 لچھ مسلہٕ بیان کرِ، ییٚلہِ تٔمِس نِش ساسہٕ بوٚد حدیث واتہِ، تٔمۍ سُنٛد علم کیٛاہ گژھِ آسُن؟ لہذا ژٕ چھُکھ ونان، یہِ دپان چھُکھ، نعوذ باللہ من ذالک، تٔمِس ٲسۍ 17 حدیث یاد، یہِ چھُکھ ژٕ غلط ونان۔ بوز حضرت امام مالک علیہ رحمہ کیٛاہ فرمان، ییٚمِس امام مالکس کٔژ لچھ حدیث زبٲنی یاد ٲسۍ، ییٚمۍ کتاب لیٚچھ الموطا، دی بیٖٹن پاتھ، تٔمۍ تتھ متعلق آو وننہٕ علم الحدیثس منٛز سلسلۃ الذہب، the golden chain of narrators۔ کٲشِر پٲٹھۍ، یِم اتھ منٛز سندٕ چھِ، تِمن آو وننہٕ، یِم ہسا چھِ سۄنہٕ سٕنٛز سندٕ۔ کمچہِ سندٕ؟ کُس امام مالک رحمت اللہ علیہ، ییٚمِس پرٛژھنہٕ آو، ہتس، ژٕ کیٛازِ چھُکھ مدینہ پاکس یوٗت ادب کران، احترام کران، تعظیم کران، توقیر کران؟ دوٚپنکھ، یہِ بہٕ چھُس وٕچھان، تہِ چھُنہٕ تُہۍ تہِ وٕچھان۔ اگر تہِ وٕچھِو، تیٚلہِ کٔرِو نہٕ یہِ سوال، ژٕ کیٛازِ چھُکھ وٕچھان؟ دوٚپنکھ، ادبہٕ برکت چھَنہٕ سۄ کٕہٕنۍ تہِ رات، یتھ رٲژ منٛز نہٕ مےٚ نبی صٲب پنُن دیٖدار دِوان چھُ۔ یِہوٚے امام دارالہجرہ حضرت امام مالک چھُ پنُن موقف بیان کران۔ کٔمِس متعلق؟ حضرت امامنا امام اعظم امام ابو۔ بہٕ کیٛاہ لیکھان؟ اللہ اکبر، اللہ اکبر، کیٛاہ لیکھان؟ رأيت رجلا لو كلمك في هذه السارية أن يجعل لها ذهبا لقام بحجته۔ فرموون، مےٚ ہسا چھُ پننیو أچھو اکھ شخص یہِ تہِ وُچھمُت۔ ون بڑِ بڑِ، مےٚ چھُ پننیو أچھو اکھ شخص، کُس شخص؟ یُس شخص کُنہِ لٔکرِ ہٕنٛدِس تھمبس ونہِ، یہِ چھُنہ یہِ تھمب ییٚتٮ۪ن لٔکرِ ہُنٛد، دپٮ۪س یہِ چھُ سۄنہٕ سُنٛد، مگر آسہِ یہِ کمیُک؟ لٔکرِ ہُنٛد۔ مگر یہِ ونٮ۪س یہِ چھُ کمیُک؟ اگر یہِ نفر ونٮ۪س یہِ چھُ سۄنہٕ سُنٛد، مےٚ چھُ باسان دلایل ہٕنٛدِس بُنیادس پٮ۪ٹھ کرٮ۪س ثٲبت پٔزی، لٔکرِ ہُنٛد چھُنہٕ کینٛہہ، یہِ چھُ سۄنہٕ سُنٛدُے۔ سُہ کُس چھُ؟ فرموو، سُہ ہسا چھُ یِہوٚے امام، ییٚمِس ناو چھُ امام اعظم امام ابو حنیفہ علیہ رحمہ۔ امام مالک فرماوان، اگر لٔکرِ ہٕنٛدِس تھمبس ونہِ لٔکرِ ہُنٛد چھُکھ نہٕ کینٛہہ، بلکہِ کمیُک چھُکھ؟ دلایل ہٕنٛدِس بُنیادس پٮ۪ٹھ کرٮ۪س پٔزۍ پٲٹھۍ ثٲبت، نہ سا یہِ چھُ سۄنہٕ سُنٛدُے۔ ییٖژ ٲسٕس خۄدا صٲبن ثقافت عطا کٔرمٕژ، حکمت عطا کٔرمٕژ، دانٲیی عطا کٔرمٕژ، فہم عطا کٔرمٕژ، فراست عطا کٔرمٕژ۔ اوے لیوٚکھ حضرت امام شافعی علیہ رحمن کوٚر بذات خود پانہٕ بیان، ییٚمِس وننہٕ آو فادر آف اصول الفقہ۔ فادر آف اصول، حالانکہ ابو حنیفن ٲس گۄڈے اتھ پٮ۪ٹھ کٲم کٔرمٕژ، مگر یہِ اوس چھکِتھ۔ پتہٕ کوٚر یہِ باضٲبطہٕ سسٹم، سُہ گوٚو حضرت امام شافعی رحمت اللہ۔ أمۍ کیٛاہ لیوٚکھ؟ الناس عیال ابی حنیفہ فی الفقہ۔ فرموون، یِم تہِ دُنیہٕکۍ لُکھ چھِ، لُکھ چھِ ابو حنیفہ علیہ رحمہ سُنٛد عیال علمِ فقہس منٛز۔ یعنی یُس تہِ فقہُک مٲہِر آسہِ یژھان بنُن، تٔمِس چھُ ضروٗری گۄڈٕ محتاج بنُن۔ کٔمۍ سُنٛد؟ سُہ گوٚو حضرت امام اعظم امام ابو حنیفہ رحمت اللہ علیہ سُنٛد۔ مگر میانیو دوستو، میانیو عزیزو، تۄہہِ سارنٕے معلوم، تُہۍ وٕچھِو، آز چھُ آسان اختلاف کُنہِ مسلس پٮ۪ٹھ، حالانکہ یہِ چھُنہٕ کانٛہہ نٔو کتھا کینٛہہ، اختلاف چھُ دیٖنُک اکھ حصہٕ اکھ۔ مگر اسہِ ما چھُ اختلاف آسان؟ اسہِ چھُ آسان فساد، فتنہٕ۔ اختلاف کرُن چھُ جٲیز، یِتھ کٔنۍ باضٲبطہٕ سبجیکٹ چھُ حدیث کرٹسزم۔ چھُنہٕ حض؟ کرٹسزم ہے کرُن جٲیز، مگر اختلاف کرنس منٛز چھِ آسان پنٕنۍ آداب، اختلاف کرنس منٛز چھِ آسان پنُن منہج، اختلاف کرنس منٛز چھُ آسان پنُن طریٖقہٕ۔ بوز کُس طریٖقہٕ؟ ییٚلہِ حضرت امامنا امام اعظم ابو حنیفہ علیہ الرحمن اکھ کتاب لیٚچھ، کتاب السیر والمغازی کہِ حوالہٕ، یعنی یتھ منٛز جنگن ونگن ہُنٛد یِمو تذکر کوٚر۔ ییٚلہِ کتاب وٲژ حضرت امام اوزاعی رحمۃ اللہ علیہ نِش، أمۍ حضرت امام اوزاعی علیہ الرحمہ کوٚر حضرت ابو حنیفہ علیہ الرحمہ سٕنٛز اتھ کتاب، کتاب السیر والمغازیس رد۔ یعنی أمۍ کوٚر اتھ پٮ۪ٹھ اختلاف تہٕ پتہٕ کوٚرنس کرٹسزم۔ مگر کُنہِ جایہِ نہٕ کانٛہہ لیکھ، کانٛہہ گالی گلوچ نہٕ، کٲنٛسہِ ترٛٲو نہٕ کٲنٛسہِ نالس تھپھ، کٲنٛسہِ دِژ نہٕ کٲنٛسہِ کانٛہہ پام۔ امہِ پتہٕ ییٚلہِ حضرت امام اوزاعی رحمۃ اللہ علیہ یہِ کتاب لیٚچھ امہِ کِس ردس منٛز، ییٚلہِ أمۍ سٕنٛز کتاب وٲژ حضرت امام ابو یوسف رحمۃ اللہ علیہ، یُس شاگرد اوس امام اعظم ابو حنیفہ، حضرت امام ابو یوسف علیہ الرحمہ چھُ کران امام اوزاعی سٕنٛز کتابہِ رد۔ یہِ چھُ أمِس کران کرٹسائز، مگر ادب کِس دٲیرس منٛز، علم کِس مٲدانس منٛز۔ امہِ پتہٕ ییٚلہِ حضرت امام ابو یوسف علیہ الرحمن امام اوزاعیس رد کوٚر، أمۍ لیٚچھ پنٕنۍ کتاب السیر والمغازی۔ ییٚلہِ سۄ کتاب وٲژ حضرت امامنا امام شافعی رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ کوٚر أہنٛزِ کتابہِ رد۔ کتھ منٛز؟ کتاب الامس منٛز۔ گوٚو، اکھ کتاب چھُ أکِس کران، اکھ امام أکِس کران رد، بیٛاکھ امام چھُ بیٚیِس کران رد، بیٛاکھ امام چھُ بیٚیِس کران رد، مگر کانٛہہ چھُنہٕ کانٛہہ امام کٲنٛسہِ کانٛہہ گالی گلوچ، فتنہٕ فساد زانٛہہ تُلان۔ نہ، نہ، کٕہٕنۍ امام نہٕ۔ ژٕ وٕچھ، اگر از تہِ ژٕ تہٕ بہٕ کٲنٛسہِ سۭتۍ اختلاف کرو، مگر علم کِس دٲیرس اندر، علم کِس زمرس اندر، مگر تتھ اختلاف کرنس منٛز گژھِ اَسہِ یِہوٚے منہج آسُن، یُس منہج سانٮ۪ن سلفن تہٕ سانٮ۪ن صالحیٖنن اوس۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ تِکیازِ خالقِ کائنات رب العالمین چھُ بیان فرماوان، "یؤتی الحکمۃ من یشاء"، مےٚ ہسا دِژمے یہِ حکمت، کرٕ بہٕ تٔمِس عطا۔ یہِ چھُنہٕ ہر کٲنٛسہِ میلان کینٛہہ، یہِ چھُس بہٕ تٔمسٕے دِوان ییٚمِس بہٕ یژھان، ییٚمِس بہٕ عطا کران۔ یہِ چھُنہٕ ہر کٲنٛسہِ آسان کینٛہہ، امہِ خٲطرٕ چھُس بہٕ کانٛہہ نفر چوٗز کران، تٔمِس چھُس بہٕ یہِ دیٖنُک علم تہٕ دیٖنٕچ حکمت عطا کران۔ دوستو عزیزو، حالانکہ جان بوٗجھ کر پوٚر مےٚ یہِ موضوع، تُہۍ وٕچھِو، أسۍ چھِ اہل سنہ والجماعت۔ کیٛاہ چھِ؟ سٲنۍ عقٲیِد چھِ ماشاءاللہ مضبوٗط۔ اگر شرکُک تعارف دیُت، سُہ دیُت اہل سنت والجماعت کیو علماء پوٗرٕ برصغیرس۔ اگر بدعتُک تعارف دیُت، سُہ دیُت اہل سنت والجماعت کیو علماء پوٗرٕ برصغیرس۔ مگر کیٛاہ وجہ چھُ، کیٛاہ دلیل چھُ، اکھ تھٲڈ کلاس انسان، ییٚمۍ نہٕ آسان درسگاہ پوٚرمُت، نہ دارالعلوم، نہ یونیورسٹی، نہ کالج، سُہ چھُ پرٛٮ۪تھ کُنہِ بٔڑِس أکِس مجموعس سۭتۍ دپان، تُہۍ چھِو مشرک، تُہۍ چھِو بدعتی، تُہۍ چھِو نعوذ باللہ من ذالک کفر کران۔ کیٛاہ وجہ چھُ؟ اتھ منٛز چھُ اکھ مین وجہ یہِ تہِ، یِم سٲنۍ علماء کرام چھِ، تِم تہِ چھِ پنٕنۍ کتھ بیان کران، مگر کتھ کرنس منٛز چھُ طریٖقہ کار غلط۔ یہِ چھُ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر قادری صٲب فرماوان، دپان، اسہِ چھُ کیس مضبوٗط، مگر وکالت چھِ کمزور۔ کیس چھُ مضبوٗط، وکالت چھِ کمزور۔ لہذا کٔرِتھ یہِ پنٕنۍ وکالت مضبوٗط کرنہٕ خٲطرٕ پزِ اَسہِ علماء کرامن، اسلافن ہٕنٛز وتھ ضروٗری رٹٕنۍ۔ اختلاف کرو، مگر ادب کِس دایرس منٛز۔ یہِ کرو نہٕ کینٛہہ، اکھ دپہِ گُر کھیوٚن چھا حلال، بیٛاکھ دپہِ حرام، أتھۍ پٮ۪ٹھ پھاٹناوو اکھ أکِس کلہٕ، نہ آسہِ ہُہ کھٮ۪وان تہٕ نہ آسہِ یہِ کھٮ۪وان، یہِ کرو نہٕ کینٛہہ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ نظر اکھ تراوتم ہا، مےٚ دِل شہلاوتم ہا۔ اللہ صلی اللہ وسلم۔ وٕچھ ادب کیٛاہ ٲسۍ کران۔ وٕچھ حض، بہٕ وَنَے ژےٚ کیٹاگارِک، أسۍ کرو مسلکن، بُنیٲدی مسلکن ہٕنٛز کتھ۔ شافعی مسلک، حنفی مسلک، حنبلی مسلک، مالکی مسلک۔ الگ الگ ڈاکٹرائنز چھِ، فقہ چھُ الگ الگ۔ مگر ییٚلہِ ژٕ وٕچھکھ، حضرت امام شافعی علیہ رحمس اوس حضرت امام احمد ابن حنبل شاگرد۔ کیٛاہ اوسُس؟ ییٚلہِ حضرت امام شافعی رحمۃ اللہ خواب وٕچھان، ادب وٕچھ، احترام وٕچھ، اختلاف کرنُک طریٖقہٕ وٕچھ، اختلاف اوس کیا۔ ییٚلہِ خواب وٕچھان، اتھ منٛز وٕچھان أمِس پننِس شاگردس یِوان خلقِ قرآن کِس بارس منٛز مُختٔلِف آزمٲیش۔ یہِ آسہِ تۄہہِ بوٗزمُت پننٮ۪ن علماہن نِش۔ کتھ بارس منٛز؟ خلقِ قرآن کِس بارس منٛز، یعنی قرآن چھا مخلوق کِنہٕ قرآن چھِ کیٛاہ؟ یتھ پٮ۪ٹھ امام احمد بن حنبلن جیل تہِ کوٚر، کوڑ ووڑ دِتُکھ تٔمِس سزا۔ ییٚلہِ حضرت امام شافعی نہِ خواب وٕچھ، أمۍ وٕچھ خوابس دوران پننِس أمِس شاگردس مُتعلق أمِس یِوان خلقِ قرآن کِس بارس منٛز آزمٲیش، مگر اتھ آزمٲیشہِ منٛز گژھان یہِ کامیاب۔ پتہٕ ونان یہِ أکِس نفرس، دوٚپنس، ژٕ کر کٲم، حضرت امام شافعی علیہ رحمس نِش، حضرت امام احمد بن حنبلس نِش گژھ، تٔمِس دپ، امام شافعی صٲبن ووٚن مےٚ، مےٚ وٕچھ خواب، ژےٚ آیی آزمٲیش خلقِ قرآن کِس بارس منٛز، مگر ژٕ کوٚرنکھ خۄدا صٲبن اتھ منٛز کیٛاہ؟ کامیاب۔ ییٚلہِ اکھ نفرا أمِس نِش شیچھتھ یِوان، کٔمِس؟ حضرت امام احمد ابن، شاگرد کٔمۍ سُنٛد؟ اختلاف کوٗتاہ پانہٕ ؤنۍ؟ علمی اختلاف ادب کِس دٲیرس منٛز۔ حدیث چھُ، ییٚلہِ کانٛہہ اصل بشارت دِوان آسِوٕ، تٔمِس ٲسۍزیو دِوان ہدیہِ۔ کیٛاہ ٲسۍزیو دِوان؟ أمۍ دِژ تٔمِس اصل بشارت۔ کیٛاہ ووٚنُس؟ دوٚپنَس، امام شافعی چھِ وَنان، مےٚ وٕچھ خواب، ژےٚ یی امتحان خلقس بارس منٛز، مگر ژٕ کیٛاہ گژھکھ؟ امام احمد ابن حنبل علیہ رحمہ چھُ تُلان پنُن جُبہٕ، جُبہ مبارک۔ دوٚپنَس، یہِ دیٖزِ میانہِ طرفہٕ تٔمِس ہدیہِ، میٲنِس اُستادس حضرت امام شافعیس رحمۃ اللہ علیہ۔ ییٚلہِ نفر آو واپس، امام شافعی سمکھیو، دوٚپنَس، ہے، کیٛاہ سا ووٚن؟ دوٚپنَس، حظ، تٔمِس حظ ووٚن مےٚ یِتھ کٔنۍ، مگر تٔمۍ حظ دیُت نہٕ ژےٚ ہدیہِ، وۄنۍ کیٛاہ؟ جُبہٕ۔ وٕچھ ادب کیٛاہ اوس، احترام۔ اُستاد چھُ امام شافعی، احمد بن حنبل کیٛاہ چھُ؟ شاگرد۔ کتابن منٛز چھُ آمُت، فرمان، ییٚلہِ حضرت امام شافعی یہِ جُبہٕ روٚٹ، أمۍ ترٛوو گرِ یہِ جُبہٕ آبس منٛز۔ کیٛاہ ترٛووُن؟ وقتاً فوقتاً اگر کانٛہہ بٮ۪مار گژھِ ہا، تٔمِس ٲسۍ دِوان یہِ آب چیوٚن۔ یۄس اَتھ جُبٕچ برکت ٲس، یِم اَمہِ جُبٕکۍ فیوضات ٲسۍ، یِم اَمہِ جُبٕکۍ انوارات ٲسۍ، تَمہِ جُبکہِ برکت، تِمو فیوضات کیو برکت، یُس تہِ اَمہِ جُبُک یہِ آب چٮ۪وان اوس، تٔمِس اوس بنان اَمے ساتہٕ شفا۔ وۄنۍ چھِ آز أسۍ مخالفت تبرکاتن تہِ کران۔ چھِ حظ کران؟ یِم گٔے محدث، یِمو چھِ علمِ حدیثُک تعارف دیُت، یِہُنٛد حال وٕچھ حظ، ژٕ کُس لوکھ ونن وول؟ ژےٚ کۄس حیثیت چھے؟ امام شافعی رحمۃ اللہ چھُ امام احمد بن حنبل سُنٛد چۄگے مبارک، جُبے مبارک کتھ منٛز تراوان؟ آبس منٛز۔ وقتاً فوقتاً اگر کٲنٛسہِ بٮ۪مار آسہِ ہا، دود آسہِ ہس، دگ آسہِ ہس، پتہٕ ٲسۍ یہِ آب چٮ۪وان، تٔمِس ٲس گژھان کیٛاہ؟ یوٗت اوس کرم، حکمت، فیوضات، انوارات امام احمد بن حنبل علیہ رحمۃ جُبے مبارکس منٛز تھٲومٕتۍ کٔمۍ؟ اللہ تعالیٰ۔ تی کوٚرمو عرض۔ مےٚ دوٚپمو، یؤتي الحكمة من يشاء۔ یہِ حکمت چھَنہٕ پرٛٮ۪تھ کٲنٛسہِ آسان کینٛہہ۔ حکمت معنی کیٛاہ گوٚو؟ گوٚو مٔشتٕے، دپ بڑِ بڑِ قرآنُک علم۔ کمیُک علم؟ حکمت معنی کیٛاہ گوٚو؟ دپ حدیثُک علم۔ حکمت معنی کیٛاہ گوٚو؟ دپ فقہُک علم۔ یہِ چھُنہٕ ہر کٲنٛسہِ آسان کینٛہہ۔ يؤتي الحكمة من يشاء۔ خۄدا صٲب ییٚمِس چُنان چھُ، تٔمِس چھُ عطا کران۔ ہر کٲنٛسہِ چھُنہٕ عطا کران۔ وۄنۍ اگر کانٛہہ دیٖنُک علم حٲصِل کرِ، ییٚمِس اللہ تعالیٰ توفیق دی، حکمت عطا کرٮ۪س، دانٲیی عطا کرٮ۪س، اور علمس سۭتۍ سۭتۍ فہم دِیَس، ییٚلہِ اختلاف کرن وول گژھِ آسُن، مگر اختلاف کرنس منٛز گژھن آسٕنۍ پنٕنۍ آداب۔ تُہۍ ٲسِو سوشل میڈیا چلاوان، وٕنکٮ۪ن چھِ لُکن ہُنٛد ذہن کوٚر سانیو مولویو تیُتھ خراب، یُتھُے مولوی اورٕ پکان چھِ، أسۍ چھِ یِتھ کٔنۍ، أسۍ چھِنہٕ برداشت گژھان وٕچھُن کینٛہہ، تِکیٛازِ اَسہِ چھُنہ مِزازٕے بنیومُت، یِم آسان اکھ أکِس لیٚکہٕ کڑان۔ اَسہِ چھُنہ مِزازٕے بنیومُت، یِم آسان اکھ أکِس مُخالفت کران۔ مگر ژٕ وٕچھ سانٮ۪ن اسلافن ہُنٛد طریٖقہ کار، اختلاف اوس ہزار ہا، اختلاف اوس لاکھ ہا، مگر اختلاف آسنہٕ باوجوٗد اختلاف کرنس منٛز اوس پنُن ادب۔ اختلاف کرنس منٛز اوس پنُن احترام۔ بوز اکھ کتھ ونے، ژےٚ آسی بوٗزمُت، حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یُس نبی صٲبس پِتُر بوے اوس، بیٚیہِ حضرت زید رضی اللہ تعالیٰ عنہ، یِمن دۄن تہِ اوس پانہٕ ؤنۍ زبردست علمی اختلاف۔ کیٛاہ اوسُکھ؟ زبردست علمی اختلاف۔ ییٚلہِ حضرت زید رضی اللہ تعالیٰ عنہ گُرِس پٮ۪ٹھ سوار ٲسۍ گژھان، حضرت عبداللہ ابن عباس اوس یِوان، یہِ اوس گُرِس کران لاکمہِ تھپھ۔ زید رضی اللہ عنہ اوس ونان، "یہِ کیٛاہ چھُکھ کران؟" تۄہہِ چھا پَے حضرت عباس کیٛاہ جواب اوسُس دِوان؟ دوٚپنَس، "ہتہٕ حض کیٛاہ چھُکھ ونان؟ عٲلِم حض چھُس کرنا، أسۍ حض چھِ یِتھَے کٔنۍ ہیٚچھنٲومٕتۍ، عٲلمَن گژھِ یِتھَے کٔنۍ ادب کرُن۔" جبکہِ اختلاف اوس۔ امہِ پتہٕ کیٛاہ اوس گژھان؟ فرموو حضرت زید کیٛاہ چھُس اورٕ ونان؟ دوٚپنَس، "اے عباس، تَلہ پنٕنۍ یِم دستہِ پاکن یوٗرۍ۔" توجہ، پنٕنۍ یِم دستہِ پاکن۔ ییٚلہِ حضرت عباس رضی اللہ تعالیٰ عنہ پنٕنۍ دستہِ پاک أمِس پُلناوان اوس، کٔمِس؟ حضرت زیدس۔ حضرت زید رضی اللہ تعالیٰ عنہ اوس یِمن دستہِ پاکن مۄنہِ کران۔ دپان چھُ حضرت عباس، "یہِ کیٛاہ چھُ کران؟" دوٚپنکھ، "أسۍ چھِ یِتھَے کٔنۍ آمٕتۍ ہیٚچھناونہٕ، اہلِ بیتن ٲسۍزیو یِتھَے کٔنۍ ادب کران۔" اگرچہ حضرت زیدس حضرت عبداللہ ابن عباسس اختلاف اوس، مگر اختلاف آسنہٕ باوجود وُچھ سُہ ادب تہٕ احترام کوٗتاہ ٲسۍ پانہٕ ؤنۍ کران۔ حالانکہ وۄنۍ ہسا کیٛاہ ووٚنُس؟ أسۍ چھِکھ ہیٚچھنٲومٕتۍ یِتھَے کٔنۍ، تُہۍ ٲسۍزیو کران اہلِ بیتن۔ تۄہہِ تٔرِوٕ یہِ کتھ نہ تھوڑا یِتھ کٔنۍ سمجھ، اکھ حدیث پاک ونو، یہِ لگِوٕ ضوٚرتھ۔ یہِ چھِ مشہوٗر روایت۔ یہِ چھُ سُہ حدیث مبارک، یتھ حدیثس سند چھِ، مگر یۄس امِچ سند چھِ، تتھ منٛز یِم تہِ ناو چھِ، تِم چھِ سٲری اہلِ بیت نبوی صلی اللہ علیہ وسلم ہٕنٛدۍ ناو۔ کمن ہٕنٛدۍ ناو؟ بوٗزِو حدیث کیٛاہ چھُ۔ عن عبد السلام بن ابي صالح ابن سعد الهروي عن علي ابن موسى رضا عن ابي عن جعفر بن محمد عن ابي عن علي ابن علي حسين عن ابي عن علي ابن ابي طالب۔ یہِ چھِ حدیثٕچ سند، یہِ چھِ حدیثٕچ متن کیٛاہ چھُ؟ قال قال رسول الله صلى الله عليه وسلم، الایمان معرفة بالقلب۔ یُس ایمان چھُ، یہِ چھُ یُس زن دِلٕچ معرفت چھِ، دِلٕچ معرفت اور دِل سۭتۍ پہچانُن، زبان سۭتۍ اقرار کرُن اور ارکان اسلام پٮ۪ٹھ عمل کرُن، اتھ چھِ أسۍ ونان کیٛاہ؟ ایمان۔ یہِ چھُ حدیث، وٕنکیٚس چھُنہٕ اتھ سۭتۍ اَسہِ غرض کینٛہہ۔ مگر یۄس امِچ حدیثٕچ سند چھِ، تۄہہِ چھا پاے کیٛاہ چھُ فرماوان کُس؟ حضرت امامنا امام ابن ماجہ رحمۃ اللہ اتھ سندس متعلق۔ وٕچھ تِمو کیٛاہ لیوٚکھ۔ فرمو، قال ابو سعد لو قرئ هذا الاسناد على مجنون لبرئ۔ ابو سعد الہروی چھُ فرماوان، یُس امام ابن ماجہ چھُ کیٛاہ؟ استاد۔ دپان، یۄس یہِ سند چھِ، یتھ سندِ منٛز سٲری ناو چھِ کمن ہٕنٛدۍ؟ آلِ رسول صلی اللہ علیہ وسلم۔ فرمان، لو قرئ هذا الاسناد على مجنون لبرئ۔ اگر یہِ سند پرو، پتہٕ دِمو سند پرنہٕ پتہٕ أکِس پاگلس تہِ پھۄکھ، مجنون لبرئ، تٔمِس پاگلس تہِ بنہِ شفا۔ تِکیٛازِ اتھ سندس منٛز یِم تہِ ناو چھِ، تِم چھِ سٲری کمن ہٕنٛدۍ؟ اوے ووٚنُس حضرت زید رضی اللہ عنہ، دوٚپنس، تل سا، اے عباس، اسہِ حض چھُ ژےٚ پٮ۪ٹھ علمی اختلاف، سُہ ہا گوٚو پننہِ جایہِ، مگر تلہ پننہِ دستہِ پاکن یوٗرۍ، دستہِ پاک آو رٹنہٕ، دستہِ پاکس چھِ مۄنہِ کران۔ ہتہٕ حض، یہِ کیٛاہ چھُکھ کران؟ دوٚپنس، یہِ چھُس امہِ موٗجوٗب کران، أسۍ چھِنہ یِتھے کٔنۍ آمٕتۍ ہیٚچھناونہٕ، اہلِ بیتِ رسولن ٲسۍزیو کیٛاہ کران؟ ادب۔ اہلِ بیتِ رسولن ٲسۍزیو کیٛاہ کران؟ احترام۔ گوٚو، قرآنِ مجید چھُ اَسہِ ونان، یؤتی الحکمۃ من یشاء۔ اللہ تعالیٰ چھُ حکمت تٔمۍ سٕے عطا کران، دانٲیی تٔمۍ سٕے عطا کران۔ کٔمِس؟ ییٚمِس پاک پروردگارِ عالمین چُنان چھُ۔ اَسہِ اوس اکھ مَس تام ٹایم۔ دَپ اللہ تعالیٰ بوٗزِن آز سٲنۍ یِم گُزٲرِشات، کٔرِن پننِس بارگاہس منٛز قبوٗل۔ انشاءاللہ بیٚیہِ تہِ کرو کُنہِ ساتہٕ کینٛہہ گُزٲرِشات۔